محترم ایان صٲب، ہمساین سۭتۍ سلوٗک کرنُک کیٛاہ حُکم چھُ قرآن و حدیث مُطٲبِق؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم عزیر صٲب، تُہۍ کٔرِو سانٮ۪ن سامعیٖنن ہمساین ہٕنٛدۍ کینٛہہ حقوٗق بیان۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین، بہٕ یعنی حازم جاوید تہٕ میون سٲتھی کرو تۄہہِ برونٛٹھ کنہِ نمازِ جنازہُک صحیح طریٖقہٕ پیش۔ نمازِ جنازہس منٛز چھِ ژور تکبیرات۔ گۄڈٕنیُک تکبیٖر اللہ اکبر۔ گۄڈٕنِکِس تکبیٖرس منٛز چھُ سورۃ الفاتحہ تہٕ بیٚیہِ کانٛہہ سورہ پرُن۔ یاد پزِ تھاوُن زِ نمازِ جنازہس منٛز چھُنہٕ دعایہِ ثنا یعنی نمازِ ہٕنٛز کونٛز پرٕنۍ، بلکہِ چھُ پرُن اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم، غیر المغضوب علیہم ولا الضالین۔ آمین۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ دوٚیِم تکبیٖر، اللہ اکبر۔ دوٚیمِس تکبیٖرس منٛز چھُ درود ابراہیم پرُن، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ ترٛیٚیِم تکبیٖر، اللہ اکبر۔ ترٛیٚیِمِس تکبیٖرس منٛز چھُ دعایہِ جنازہ پرُن، اللہم اغفر لحینا و میتنا و شاہدنا و غائبنا و صغیرنا و کبیرنا و ذکرنا و انثانا۔ اللہم من احییتہ منا فاحیہ علی الاسلام و من توفیتہ منا فتوفہ علی الایمان۔ اللہم لا تحرمنا اجرہ ولا تفتنا بعدہ۔ ژوٗرِم تکبیٖر، اللہ اکبر۔ ژوٗرمِس تکبیٖرس منٛز چھِ سلام کَرٕنۍ، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم سامعین، بہٕ یعنی عظمت نذیٖر اور میٲنۍ سٲتھی ایان عبید تہٕ عزیر احمد چھِ آز تۄہہِ برونٛہہ کنہِ ہمساین ہٕنٛدۍ حقوٗق یژھناونہٕ باپتھ جمع۔ محترم ایان صٲب، ہمساین سۭتۍ سلوٗک کرنُک کیٛاہ حُکم چھُ قرآن و حدیث مُطٲبِق؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین، ہمساین سۭتۍ رُت سلوٗک کرُن اور تِمن عزت تہٕ تکریٖم کرٕنۍ چھِ دینی تہٕ اخلٲقی فریضہٕ۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرموو، من كان يؤمن بالله واليوم الآخر فليكرم جاره۔ رواه البخاری مسلم۔ یُس شخص اللہ تعالیٰ ہس تہٕ قیامتہٕ کِس دۄہس پٮ۪ٹھ ایمان آسہِ تھاوان، تو تٔمِس پزِ کہِ سُہ کرِ پننِس ہمسایس عزت تہٕ تکریٖم۔ محترم عزیر صٲب، تُہۍ کٔرِو سانٮ۪ن سامعیٖنن ہمساین ہٕنٛدۍ کینٛہہ حقوٗق بیان۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہمساین ہٕنٛدۍ کینٛہہ حقوٗق چھِ یِتھ پٲٹھۍ۔ پننِس ہمسایس سۭتۍ رُت تہٕ حُسنِ سلوٗک کرُن۔ ہمسایہِ سٕنٛدِ عزتُک تہٕ آبروٗچ حفاظت کرٕنۍ۔ ہمسایہِ سٕنٛدِ ناموجوٗدگی منٛز تٔمۍ سٕنٛدِس مال و دولتس حفاظت کرٕنۍ۔ اگر سُہ پریشان آسہِ یا محتاج آسہِ، تٔمِس مدد کرٕنۍ۔ تٔمۍ سٕنٛدٮ۪ن عیبن پردٕ پوشی کرٕنۍ۔ دیٖن اور دُنیاہٕچ بھلٲیی ہٕنٛدِس معاملس منٛز صحیح رہنمٲیی کرٕنۍ۔ کھٮ۪نہٕ چٮ۪نہٕ وِزِ ہمیشہِ پنُن ہمسایہِ یاد تھاوُن۔ ہمسایہِ اگر تکلیف واتنایہِ، تتھ پٮ۪ٹھ صبر کرُن۔ ہمسایہِ سٕنٛدِ عزتُک نہٕ باقٕے لوٗکن برونٛٹھ کنہِ گِراوُن تہٕ پامال کرُن کینٛہہ۔ محترم ایان صٲب، تُہۍ کٔرِو اَسہِ بیان کہِ ہمسایَس تکلیف واتناونَس مُتعلِق کیٛاہ وعیٖد چھُ۔ رسول اللہ صلی اللہ علیہ وسلم۔ مسجد۔ اللہ تعالیٰ سُنٛد قسم، سُہ تہِ چھُنہٕ مومِن۔ اللہ تعالیٰ سُنٛد قسم، سُہ تہِ چھُنہٕ مومِن۔ اللہ تعالیٰ سُنٛد قسم، سُہ تہِ چھُنہٕ مومِن۔ صحابہ کرام رضی اللہ عنہم پرٛژھ، کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ آپ صلی اللہ علیہ وسلم فرموو، سُہ شخص ییٚمہِ سٕنٛدیو تکلیٖفو سۭتۍ تٔمۍ سُنٛد ہمساے محفوٗظ آسہِ نہٕ کینٛہہ۔ معزز سامعین، اسہِ بوٗز کہِ سانٮ۪ن ہمساین ہٕنٛدۍ کینٛہہ حقوٗق چھِ اسہِ پٮ۪ٹھ۔ لہذا کرو دعا، اللہ تعالیٰ ہس کِس دین بوزنہٕ پتہٕ عمل کرنٕچ توفیق۔ أتھۍ سۭتۍ ووت یہِ سون پروگرام اند۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔